سون جواب کیا آسہ؟ اور پانچم سوال اس آسہ، ماذا عمل فيما علم، ماذا عمل فيما علم. پٲنٛژِم سوال یُس بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، ماذا عمل فيما علم، تَتھ علمَس متعلق یہِ سوال کَرنہٕ یُس علم أکِس اِنسانَن آسہِ حٲصِل کوٚرمُت کہِ اَتھ پٮ۪ٹھ کۭژاہ کٔرٕتھ ژےٚ عمل. بہٕ چھُس تھوڑا بٮ۪مار حظ، بہٕ چھُس معذرت کَران. ماذا عمل فيما علم، یُس بوزان چھُ اِنسان دۄہَس راتَس، اِنسان چھُ بوزان پَران، اَتھ مُتعلِق تہِ آسہِ سوال اِنسانَس کہِ یُس ژےٚ بوٗزُتھ علم اوسُے، اَتھ پٮ۪ٹھ کۭژاہ کٔرٕتھ ژےٚ عمل. سون جواب کیٛاہ آسہِ تَمہِ ساتہٕ کہِ اَسہِ کۭژاہ کٔر عمل اَتھ علمَس پٮ۪ٹھ یُس اَسہِ بوٗز، یُس أسۍ کالہٕ پَگاہ ٲسۍ بوزان. لِہذا پَزِ ہر کٲنٛسہِ اِنسانَس یِہٕس خیال تھاوُن، پنٛنِس وقتَس قدٕر کَرٕنۍ، پنٛنِس صحتَس قدٕر کَرٕنۍ، اور اللہُ تعالیٰ چھُ ہر کٲنٛسہِ رحم کَرَن وول، اللہُ تعالیٰ چھُ ہر کٲنٛسہِ شِفا سوزَن وول. عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ بیان کَران، ما ندمت علی شیئن ندمی علی یوم غربت فیہ شمسہ نقص فیہ اجلی. مےٚ چھُنہٕ تیوٗتاہ کُنہِ دۄہَس پٮ۪ٹھ چھُس نہٕ بہٕ نٲدِم گژھان، بٔلکہِ تَتھ دۄہَس پٮ۪ٹھ چھُس بہٕ نٲدِم گژھان یَتھ دۄہَس
اندر سورج گژھِ تُلُن مگر سورج گژھِ غروب مگر مےٚ آسہِ نہٕ تَتھ اندر عمل کٔرمٕژ کینٛہہ لہٰذا اللہ تعالیٰ ہَس منٛگو پروردِگار سوٗزِن اَسہِ شِفا رُب العالمیٖن بَچٲیِن اَسہِ فِتنو نِش پریشٲنیو نِش مصٲبتو مُشکِلاتو نِش اللہ تعالیٰ ہَس خٲطرٕ کٔرِو میٛانہِ خٲطرٕ تہِ دُعا بہٕ چھُس سخت بٮ۪مار تہٕ اللہ تعالیٰ سوٗزِن مےٚ تہِ شِفا اللہ تعالیٰ کٔرِن سارنٕے مُسلمانَن پٮ۪ٹھ رحم سارنٕے کٔرِن ہدایت سارنٕے کٔرِن مغفرت پروردِگار اَسہِ دِیِن وقتَس تہٕ پنٛنِس صحتَس قدٕر کَرنُک توفیٖق سون صحت تھٲیِن اَسہِ کٔرِن شِفا یا پروردِگار آمیٖن یا رب العالمیٖن بارک اللہ لنا ولکم فی القرآن العظیٖم ونحن علی ذلک من الشاہدین والشاکرین والحمد للہ